یپٲرۍ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم نیران مِشنس پٮ۪ٹھ۔ دپان آیہِ سٲری، وۄنۍ نیرو أسۍ پننِس مِشنس پٮ۪ٹھ۔ مگر جبریل آو۔ ابا بکر صدیقن اوٚن سورُے یہِ پوٚز، فاروق اعظمن اوٚن نٮ۪صٕف۔ عثمان ذی النورین ٲسۍ 1000 اوٗنٹ، مگر مالُک سردار چھُ یِنَے یا رسول اللہ۔ مالُک سردار چھُ۔ از نی ابا بکر صدیقس تہِ سبقت، از نی فاروق اعظمس تہِ سبقت، از نی عثمان ذی النورینس تہِ سبقت رضوان اللہ تعالیٰ علیہم۔ کٔمۍ حض؟ ییٚمِس حض 4 کِلوٗ خٔزٕر راتس دِتِکھ، عیالس تھٲیِن 2 کِلوٗ تہٕ 2 کِلوٗ أنِن در خدمت محمد رسول اللہ۔ شانہٕ چھِ تھچہِ منٛز راتس آب دِوان دِوان۔ تھکاوٹہٕ سۭتۍ چھُ اورٕ یورٕ لاینہٕ۔ یہِ زانہِ مٔزوٗرٕے، یُس یتھ ماہِ رمضانس لال چوکس منٛز چھُ آسان ریڈس دکہٕ۔ چٲنۍ روزٕ چھِ مولوی سٕنٛدِ روزٕ کھۄتہٕ کھٔسِتھ، عٲلمہٕ سٕنٛدِ روزٕ کھۄتہٕ کھٔسِتھ، تاجرٕ سٕنٛدِ روزٕ کھۄتہٕ کھٔسِتھ۔ یُس عیال خٲطرٕ چھُ یتھ ماہِ رمضانس تہِ دکہٕ آسان دِوان، چانٮ۪ن روزن چھُ تیوٗتاہ اجر، یوٗتاہ نہٕ مولوی سٕنٛدٮ۪ن روزن چھُ اجر، یوٗتاہ نہٕ عٲلمہٕ سٕنٛدٮ۪ن روزن چھُ اجر۔ یہِ چھُنہ تھوٚکمُت راتس، أمِس چھِ دکہٕ تہٕ دٲلۍ یِوان، زن اورٕ یورٕ یِوان لاینہٕ۔ آو منٛدٕچھ منٛدٕچھ، ژیرٕ حض گوٚو یا رسول، ژیرٕ حض گوٚو۔ مگر مےٚ نہ حض کوٚر زٲنِتھ وٲنِتھ ژیر۔ ییٚلہِ تۄہہِ آلو کوٚروٕ، مےٚ نہ حض اوس کِہیٖنۍ یا رسول، کِہیٖنۍ نہ حض اوس نہٕ۔ راتس دیُتُم یہوٗد سٕنٛدِس باغس آب۔ تٔمۍ دِتِم 4 کِلوٗ کھٔزٕر۔ رۄپَے دِنہٕ والیا، 10 رۄپیہِ دِنہٕ والیا، پننہِ مٔزوٗرِ منٛز 100 رۄپیہِ دِنہٕ والیا، مُبارک چانٮ۪ن 10 رۄپین، مُبارک چٲنِس 100 رۄپیس، مُبارک چانٮ۪ن 5 رۄپین، مُبارک چٲنِس توٚملہٕ کوینٹلس، مُبارک چانہِ ژوٗنٛٹھۍ پیٹہِ، مُبارک چٲنِس اتھ وَٹہٕ رۄپَے دِنس، 1 رۄپَے دِنس۔ 2 کِلوٗ حض تھٲیِم پننِس عیالس یا رسول اللہ۔ 2 کِلوٗ واتنٲیِم در خدمت محمد رسول اللہ۔ یورٕ دورُس پنُن دامنِ مقدس جناب محمد رسول اللہ۔ مالُک ڈیر چھُنہ جمع، سٲرسٕے مالس پھِرنٲیِم 2 کِلوٗ کھٔزٕر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہا مسلمانو، ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ اسلام آبادُک دُکاندار ژلان، دپان آ یور۔ یُس دپان مےٚ کیٛاہ ضروٗرت چھِ صابنٕچ، دولت کماو مےٚ۔ ارے بھائی، کمانے کا طاقت بہتوں کو ہے، لیکن پھر اس دولت کی بقا تب ہی ممکن ہے جب اللہ کی تائید اور نصرت شامل ہو، ورنہ یہ دولت اللہ چھیننے پہ بھی قادر ہے۔ بہت ساروں کو اللہ نے پہلے یہ دولت بطور آزمائش دی، لیکن جب انہوں نے اس مال و دولت کی قدر نہیں کی، شکر گزاری نہیں کی، اللہ نے آناً فاناً ان سے یہ نعمت چھین لی۔ آناً فاناً۔ مشکل گژھِ نہٕ گژھُن کینٛہہ۔ ظہرس تہِ چندٕ، عصرس تہِ چندٕ، مغربس تہِ چندٕ، عشاءس تہِ چندٕ، فروریس اندر تہِ منگن یِم، مارچس اندر تہِ منگن، اپریلس اندر تہِ منگن۔ شیر باغ چھُنہٕ ہنگہٕ منگہٕ بنیومُت۔ جامع اہل حدیث شیر باغ چھُنہٕ ہنگہٕ منگہٕ بنیومُت۔ اتھ چھِ تِہنٛز پٔتۍ کِنۍ محنت۔ یِم 7 دۄہن ٲسۍ مٔزوٗرۍ کران، 6 دۄہ ٲسۍ دِوان پننِس عیالس، اکھ دۄہ ٲسۍ دِوان جامع اہل حدیث شیر باغس۔ جمعیت اہل حدیث جموں کشمیر چھنہٕ ہنگہٕ منگہٕ وٕنکیٚنس ترقی کران۔ اتھ چھِ پٔتۍ کِنۍ تِمن لُکن ہٕنٛز محنت، یِمو لوٗکو پنٕنۍ دیٖگچہِ چھِ کٕنمٕتۍ۔ کیٛاہ چھِ کٕنمٕتۍ؟ پنٕنۍ دیٖگچہِ کٕنمٕتۍ۔ جامع اہل حدیث شیر باغس متعلق چھےٚ نا تاریخ، تۄہہِ چھُو معلوم؟ ییٚلہِ یتھ کٕن اوس، ییٚلہِ نہٕ أکِس صاحبس کِہیٖنۍ اوس، تٔمۍ کیٛاہ اوٚن چندرگیری صٲبس نِش؟ عبدالغنی چندرگیری، سٲری پٔرِو رحمت اللہ۔ چندرگیری صٲب ییٚلہِ یتھ حمامس منٛز اوس نا وضوٗ کرنہِ گژھان، أمِس کیٛاہ ٲسۍ ونان؟ ژادر ہٮ۪تھ اوس اژان کوٚت؟ سرٛان کوٹھِس اندر۔ مولوی صٲب، ژادر کڑ تہٕ حض نٮ۪بر کنے۔ یہِ کیٛازِ چھُکھ ژادر ہٮ۪تھ؟ دوٚپنکھ، ہتا، یہِ چھُ مےٚ پنٕنۍ مرضی، بہٕ چھُس ژادر ہٮ۪تھ اژان سرٛان کوٹھِس منٛز۔ دوٚپنس، نہ حض، یہِ حض چھے برنہٕ یِوان۔ دوٚپنکھ، ہتا، یی نہٕ مےٚ کَرِ معاف پروردگار۔ اگر ہا بہٕ ژادر تُلہٕ ہو تھوٚد، پام ہا ییٖوٕ۔ پتہٕ ییٚلہِ ژادر اکہِ دۄہ تھوٚد تُجِن، اتہِ ٲس قمیٖض، سۄے ٲس برابر تٔنِس تام دٔزِتھ۔ سۄے ٲس تٔنِس تام دٔزِتھ۔ یہِ چھا دیٖن ہنٛگ منٛگ پوٚکمُت؟ ژٕ ژلکھ از، ژٕ دپکھ شاید بہٕ کرٕ نہٕ الوس لبیک کینٛہہ۔ إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة۔ ربن چھُ چٲنِس پانس کوٚرمُت سودا، چٲنِس مالس کوٚرمُت سودا۔ ییٚلہِ بہٕ پان منٛگے تہٕ پان دیٖزِم، ییٚلہِ بہٕ مال منٛگے تہٕ مال دیٖزِم، تیٚلہِ چھُکھ وفادار۔ واپس دِمے ییٚلہِ مال دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ زُو دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ وقت دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ پنٕنۍ تجویٖز دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ پنُن توٚملُک کنڈل دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ 500 دِنہٕ خٲطرٕ گژھکھ تیار، 1000 دِنہٕ خٲطرٕ گژھکھ تیار، بأن لهم الجنة۔ چون پان چھُ مٔلۍ ہیوٚتمُت پروردگارن، چون مال چھُ مٔلۍ ہیوٚتمُت پروردگارن۔ دپان چھُے اگر جنتُک چھُے سودا کرُن، تیٚلہِ چھُے پان تھاوُن آیتن، تیٚلہِ چھُے مال تھاوُن آیتن حکمِ حضرت اللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وما تقدموا لأنفسكم من خير تجدوه عند الله، إن الله بما تعملون بصير. وقال النبي صلى الله عليه وسلم: أنفق يا ابن آدم، أنفق عليك. وقال عليه الصلاة والسلام: ما نقصت صدقة من مال. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين وذلل الشرك والمشركين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. کرتھ منظور توبہٕ سونُے، یا الہ العالمین۔ کرتھ منظور توبہٕ سونُے، یا الہ العالمین۔ چھُس گۄناہگار بندٕ چونُے، یا الہ العالمین۔ چھُس گۄناہگار بندٕ چونُے، یا الہ العالمین۔ منٛدچھان چھُس راتھ تہٕ دۄہ، چھِ مےٚ کٔرۍمٕتۍ کارِ بد۔ رۄبا منٛدچھان چھُس راتھ تہٕ دۄہ، چھِ مےٚ کٔرۍمٕتۍ کارِ بد۔ چون فرمان کر مےٚ مونُے، یا الہ العالمین۔ چون فرمان کر مےٚ مونُے، یا الہ العالمین۔ کرتھ منظور توبہٕ سونُے، یا الہ العالمین۔ کیٛاہ جواب دِمہٕ روزِ محشر، ییٚلہِ ملک منٛگنم حساب۔ رۄبا کیٛاہ جواب دِمہٕ روزِ محشر، ییٚلہِ ملک منٛگنم حساب۔ چار سازا کر چار سونُے، یا الہ العالمین۔ چار سازا کر چار سونُے، یا الہ العالمین۔ کٔرمٕتۍ اعمالِ بد ڈیٖشِتھ چھُ شیطان منٛدچھان۔ کٔرمٕتۍ اعمالِ بد ڈیٖشِتھ وٕچھِتھ چھُ شیطان منٛدچھان۔ ہاوٕ کیٛاہ چھُس چندٕ چھُنُے، یا الٰہ العالمین۔ ہاوٕ کیٛاہ چھُس چندٕ چھُنُے، یا الٰہ العالمین۔ رب اغفر لي ذنوبي أنت غفار الذنوب. رب اغفر لي ذنوبي أنت غفار الذنوب. ژےٚ سوا کُس بخشوُنُے، یا الٰہ العالمین۔ ژےٚ سوا کُس بخشوُنُے، یا الٰہ العالمین۔ رۄبا ستر کرتم آبنی مےٚ، چھُکھ ژٕ ستیر العیوب۔ ستر کر چھُکھ بوزوُنُے، یا الٰہ العالمین۔ ستر کر چھُکھ بوزوُنُے، یا الٰہ العالمین۔ کرت منظور توبہٕ سونُے، یا الٰہ العالمین۔ حمد و ثنا، تعریف و تحمید اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق۔ درود و رحمت، درود و عظمت، درود و برکات سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضان کیو عظیم سعادتو سۭتۍ، فیوض و برکاتو سۭتۍ چھِ الحمدللہ أسۍ مسلمان مالا مال سپدان۔ ییٚمہِ رٮ۪تُک اکھ اکھ لمحہ، ییٚمہِ رٮ۪تُک اکھ اکھ ژیوٚہ، یِمو ذٔریعہٕ مسلمان چھِ بے شمار رحمت و برکتو سۭتۍ مستفید سپدان۔ کٔرِن یتھ جماعتس تہِ پننِس رحمتس اندر جاے، پننِس برکتس اندر جاے، پننِس مغفرتس اندر جاے۔ یِم حاجات ہٮ۪تھ آمٕتۍ تِم سٲری کٔرِن روا پروردگار۔ سانٮ۪ن سارنٕے لۄکٹٮ۪ن بڑٮ۪ن گۄنہن کٔرِن مغفرت۔ یِم بیمار تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم بے اولاد تِمن کٔرِن اولاد صالحہ عطا۔ یِم بے نکاح تِمن بنٲیِن بانکاح صالح جوڑٕ کٔرنکھ عطا۔ اللہ تعالیٰ کٔرِن أنٛدرِمٮ۪ن مرضن أنٛدرٕے شفا، نیٚبرِمٮ۪ن مرضن نیٚبرٕے شفا۔ آمین یا رب العالمین۔ مسلمانو، یتھ رٮ۪تس متعلق چھِ اسہِ خصوصی تعلیٖم دِنہٕ آمٕژ۔ أسۍ گژھو انفرٲدی طور، أسۍ گژھو اجتمٲعی حیثیتس اندر عباداتن منٛز دیُن پنُن پان، بڑوتری منٛز پیش کٔرِتھ، بڑاوہس منٛز پیش کٔرِتھ، برکتس منٛز پیش کٔرِتھ، زیادتی اندر پیش کٔرِتھ۔ فرمووُکھ ذکر و اذکار زیادہ، نوافل زیادہ اور تلاوت قرآن زیادہ۔ کیازِ یتھ رٮ۪تس متعلق چھُ اسہِ اسوہ کاملہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ بخاری شریف کہِ حوالہٕ، بروایت عبداللہ ابن عباس رضی اللہ عنہما، كان رسول الله صلى الله عليه وسلم أجود الناس۔ لوٗکو، بہٕ ونہو، ساروی کھۄتہٕ زیادٕ فیاض اوس، ساروی کھۄتہٕ زیادٕ سخی اوس لوٗکو اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ سخی اوس؟ بخاری شریف حدیث نمبر 5810، راوی چھُ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرماوان، جاءت امرأة ببردة۔ دۄہا بنیو خاتوٗنہ آیہِ یِہوٚے آیہِ ژادر ہٮ۪تھ۔ اتھ ژادرِ آسہٕ تِم دشہِ، یِم زن پرٛٲنۍ ٲسۍ ژادر ؤلِتھ، ژادرِ تِم دشہِ دِوان أنٛدۍ أنٛدۍ پیش کٔرِتھ۔ اور أمۍ تہِ أنۍ یِہوٚے ژادر۔ قالت یا رسول اللہ، عرض کوٚرُن، اے رب سٕنٛدِ رسول صلی اللہ علیہ وسلم، انی نسجت هذه بیدی، مےٚ حض چھےٚ یہِ ژادر پننہِ اتھٕ بنٲومٕژ یا رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ خٲطرٕ؟ اکسوکہا، تاکہ تُہۍ ؤلِو یہِ ژادر، تاکہ تُہۍ لٲگِو یہِ پننِس جسمِ مبارکس، تُہۍ ؤلِو یہِ پننِس جسمِ مبارکس۔ فأخذها رسول الله صلى الله عليه وسلم محتاجا إليها۔ راوی کرن بیان، أمِس نِش کوٚرُکھ یہِ تحفہٕ قبوٗل، اَمِکۍ ٲسۍ ضروٗرت مند اَمہِ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یہِ ژادر ٲس ضروٗرت نبی رحمت صلی اللہ علیہ وسلم۔ فخرج إلينا وإنها لإزاره۔ آیہِ اسہِ نِش یِتھ پٲٹھۍ تہہ بند چھِ ولان، یِتھے پٲٹھۍ ؤج یہِ پننِس جسمِ مقدسس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یزارٕ بدل کٔر یہِ استعمال نبی رحمت صلی اللہ علیہ وسلم۔ فجسها رجل من القوم۔ أتھۍ منٛز گوٚو اکھ مسلمان عرض کران نبی رحمت صلی اللہ علیہ وسلم۔ فقال یا رسول اللہ صلی اللہ علیہ وسلم، اکسنیها، مےٚ چھِ حض اجازت، بٕے ولہن یہِ ژادر، بٕے لاگہن یہِ ژادر، بٕے کرہن یہِ استعمال؟ قال نعم۔ فرموس، کانٛہہ پرواے چھُ، ژٕ ہیٚککھ یہِ ژادر لٲگِتھ۔ فجلس ما شاء الله في المجلس۔ ییٖتِس کالس رۄبن یوٚژھ، تیٖتِس کالس بیٖٹھۍ اسہِ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم رجع فتواها ثم ارسل بها اليها۔ امہِ پتہٕ ژایہِ اندر، ژادرِ مبارک کھوٗجِکھ، امہِ پتہٕ کٔرٕکھ أمِس سٲیلس حوالہٕ، ییٚمۍ صحابین یہِ ژادر مٔنٛج نبی رحمت صلی اللہ علیہ وسلمس۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم أمِس یہِ پِلنٲو، فقال له القوم ما احسنت سألتها اياه۔ أمِس ووٚن پننیو یارو، اے فلاں، اے سانہِ دوست، کینٛہہ کوٚرُتھ نہٕ رُت۔ وٕنکیٚنس مٔجِتھ یہِ ژادر، وٕنکیٚنس کوٚرُتھ امہِ ژادرِ ہُنٛد سوال، وٕنکیٚنس مٔنجِتھ یہِ ژادر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ چھے پتہ امِکۍ ٲسۍ ضروٗرت مند، وٕنکیٚنس اوس امہِ پلوٕچ ضروٗرت نبی رحمت صلی اللہ علیہ وسلم۔ مگر ییٚلہِ ژےٚ مٔنجِتھ وۄنۍ، وقد عرفت انه لا يرد سائلا، ژےٚ چھُے معلوم سٲیلس چھُنہٕ زانٛہہ تہِ خٲلی کڑان۔ ژےٚ چھے پتہ منگن وٲلِس چھُنہٕ زانٛہہ تہِ خٲلی کڑان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا کوٚرُتھ نہٕ ژےٚ رُت، امِچ ٲسٕے وٕنکیٚنس نیٖڈ، امِچ ٲسٕے وٕنکیٚنس ضروٗرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ ووٚنُکھ، فقال الرجل والله ما سألتها۔ تُہۍ مہٕ گٔژھِو مےٚ ناراض، بہٕ چھُسو قسم ہٲیِتھ ونان، بہٕ منگہٕ ہا نہٕ، بہٕ کرٕ ہا نہٕ یہِ جُرت، بہٕ کرٕ ہا نہٕ سوال امہِ ژادرِ مبارکُک، الا لتكون كفني يوم اموت۔ مےٚ ووٚتھ أنٛدرۍ خیال، یہِ ژادرِ مبارک لٔج جسمِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ بنے یہِ تبرک، وۄنۍ بنے یہِ تبرک۔ مےٚ ووٚتھ أنٛدرۍ خیال، وٕنکیٚس چھُے موقعہٕ، منٛگ یہِ ژادرِ مبارک۔ ییٚلہِ پگاہ مرکھ، وصیت کر، یہِ ژادر گژھِ میٲنِس کفنس منٛز یِنۍ استعمال۔ یہِ ژادر گژھِ میٲنِس کفنس منٛز یِنۍ استعمال کرنہٕ۔ راوی کرن بیان، قال سهل فكانت كفنه۔ راوی کرن بیان، فرماون، امہِ سۭتۍ گوٚو رۄب مہربان، برابر گٔے یہِ ژادر أمۍ سٕنٛدِس کفنس منٛز استعمال۔ ییٚلہِ یہِ گُزریو، یِہے ژادر ترٲوٕکھ أمِس کفنس بدل، یتھ ژادرِ مبارک، جسمِ مبارکس ٲس ؤجمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، كان رسول الله صلى الله عليه وسلم أجود الناس۔ لوٗکو، ساروی کھۄتہٕ زیادٕ سخی اوس، ساروی کھۄتہٕ زیادٕ فیاض اوس، ساروی کھۄتہٕ زیادٕ خرچاون وول اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ وكان أجود ما يكون في شهر رمضان۔ ییٚلہِ ماہِ رمضان اوس یِوان، اتھ سخاوتس منٛز اوس اضافہٕ گژھان۔ کوٗتاہ اضافہٕ؟ إن جبريل عليه السلام كان يلقاه في كل ليلة من رمضان۔ راوی کرن بیان، لوٗکو، تۄہہِ گژھِ پتہ آسٕنۍ، ماہِ رمضان چہِ پرٛٮ۪تھ رٲژ منٛز اوس جبریل یِوان ملاقاتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ 29 دۄہ ٲسۍ زِ ماہِ رمضان، 30 دۄہ ٲسۍ زِ ماہِ رمضان، ترٛہوٕنی رٲژن اوس ملاقاتس یِوان جبریل علیہ السلام۔ کمہِ خٲطرٕ؟ قرآن ٲسۍ بوزان از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ جبریل اوس یِوان علیہ السلام، فلرسول الله صلى الله عليه وسلم حين يلقاه جبريل أجود بالخير من الريح المرسلة۔ وۄنۍ بوٗزِو، امہِ برکت ٲس، امہِ وساطت ٲس، ییٚلہِ جبریل اوس پرٛٮ۪تھ رٲژ اندر ملاقاتس یِوان نبی رحمت صلی اللہ علیہ وسلمس، پنٕنۍ سخاوت ٲس بڑاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ سخاوت ٲس تیٖژاہ گژھان ماہِ رمضانس اندر، مٲنۍ تو زن تہِ اوس تیز ہوا پکان۔ امہِ کھۄتہٕ زیادٕ سخاوت اوس کران ماہِ رمضانس محمد رسول اللہ صلی اللہ علیہ وسلم۔ امتس کیٛاہ دِژٕکھ تعلیٖم؟ فرموس، یا باغی الخیر اقبل۔ میانیو امتیو، یُتھ نا تُہۍ کنجوس لٲگِو، یُتھ نا تُہۍ بخل کٔرِو، میانیو امتیو، تُہۍ تہِ پٔکۍزیو برونٛٹھ سخاوتس اندر، فیاضی اندر، ذکر و اذکارس اندر، نوافلن اندر، خرچاونس اندر، فی سبیل اللہ۔ کیازِ؟ یُس خرچاون وول بنہِ، یُس فیاض بنہِ، یُس رۄب سٕنٛزن وتن اندر پنٕنۍ دولت تقسیٖم کرن وول بنہِ، تٔمِس چھِ بشارت دِوان قرآنِ مجیٖد۔ گوٚبرۍ میٲنۍ تھاوان یاد، بُزرگ تھاوان یاد، تاجر تھاوان یاد، زمیٖندار تھاوان یاد، ماجہِ کورِ تھاوان یاد۔ فرمان، فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ وَصَدَّقَ بِالْحُسْنَىٰ۔ یُس ترٛٮ۪ن اوصافن ہُنٛد مٲلِک بنہِ، منٛگِو رۄبس اسہِ تہِ کر یِم اوصاف عطا۔ آمین یا رب العالمین۔ گۄڈٕنیُک وصف، فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ وَصَدَّقَ بِالْحُسْنَىٰ۔ شہر باغس منٛز جمعہ پرن والیو، باقی جاین جمعہ پرن والیو، میڈیا تھرو بوزن والیو، تُہۍ تہِ بوٗزِو باہوش و حواس۔ فَأَمَّا مَنْ أَعْطَىٰ، بس یُس تۄہہِ منٛز بنیو دِنہٕ وول، رۄبس مٔنٛگزیو ہمیشہِ، عرشہِ والہِ مےٚ تھاو دِنہٕ والٮ۪ن اندر، عرشہِ والہِ مےٚ تھاو خرچاون والٮ۪ن اندر، عرشہِ والہِ مےٚ تھاو پننٮ۪ن وتن منٛز مال تقسیٖم کرن والٮ۪ن منٛز۔ آمین یا رب العالمین۔ گۄڈٕنیُک صفت، فَأَمَّا مَنْ أَعْطَىٰ، یُس تۄہہِ منٛز بنیو دِنہٕ وول، نمبر 1، وَاتَّقَىٰ، بیٚیہِ بنیو متقیانہ کردار پیش، رۄبس کھوژن وول۔ گۄڈٕنیُک صفت، گۄڈٕ بنیو دِنہٕ وول۔ تۄہہِ چھا کتھ میٲنۍ فکرِ تران؟ تُہۍ چھِو دانا۔ رۄب دپان، خرچاونہٕ بغٲر ہیٚکِو نہٕ متقی بٔنِتھ۔ یُس بخیل آسہِ، سُہ ہیٚکون نہٕ تقویٰ گُزار گٔنٛزرٲیِتھ کینٛہہ۔ یُس اتھٕ آسہِ چِڑان، سُہ ہیٚکون نہٕ متقی گٔنٛزرٲیِتھ۔ قرآن ونان، متقی آسنہٕ خٲطرٕ چھُ لٲزمی صفت، أمِس آسہِ اتھٕ یلہٕ، یہِ آسہِ خرچاون وول، پننہِ بساط مطابق، پننہِ استطاعت مطابق۔ فَأَمَّا مَنْ أَعْطَىٰ۔ گۄڈنیُک صفت، یہِ آسہِ رۄب سٕنٛزن وتن اندر دِنہٕ وول۔ وَاتَّقَىٰ، بیٚیہِ آسہِ متقی تہٕ پرہیزگار۔ گٔے زٕ صفت۔ ترٛیٚیِم، وَصَدَّقَ بِالْحُسْنَىٰ، بیٚیہِ آسہِ پزرس تصدیق کرن وول۔ پزر کیٛاہ چھُ؟ لڑایہِ بغٲر، جھگڑٕ بغٲر۔ پزر چھُ تہِ سورُے۔ یہِ ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ۔ پزیور چھُ رۄب، پزیور چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پزیور چھُ رۄب سُنٛد کلام، پزیور چھُ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر پزر چھُ اپناوُن، اورٕ یورٕ مہ گٔژھِو۔ کوٚت گٔژھِو؟ پزر اپناونہٕ خٲطرٕ گٔژھِو، گوٚبرا بیسا۔ پزر اپناونہٕ خٲطرٕ گٔژھِو قرآن و سنت اپناوُن۔ کیٛاہ اپنٲیِو؟ قرآن و سنت۔ رۄب فرماوان ییٚمِس ترٛےٚ صفت، فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ وَصَدَّقَ بِالْحُسْنَىٰ۔ بیٚیہِ دۄہراو بہٕ، اکھ بنیو خرچاون وول، بیٚیہِ بنیو متقی، بیٚیہِ بنیو پزرس تصدیق کرن وول۔ انعام کیٛاہ دِیَس رۄب؟ کر یتھ جماعتس عطا، کر سانٮ۪ن والدینن عطا، کر سانٮ۪ن اولادن عطا، کر ونن وٲلِس عطا، کر بوزن والٮ۪ن عطا۔ فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ، فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ۔ نیکی ہٕنٛز وتھ، ہدایتٕچ وتھ، خٲرٕچ وتھ، بلٲیی ہٕنٛز وتھ، کامیٲبی ہٕنٛز وتھ، کامرٲنی ہٕنٛز وتھ، جنتٕچ وتھ کرٮ۪س آسان ذاتِ پاکِ حضرت اللہ۔ صُبحن شامن چھِ ہٮ۪س نہ منٛگان، اللهم إني أسألك الجنة وأعوذ بك من النار۔ منٛگان چھِ ہٮ۪سا؟ شہر باغ کہِ مسلمانہ، اسلام آباد کہِ مسلمانہ، پلوامہ کہِ مسلمانہ، سرینگر کہِ مسلمانہ، کپوارِ کہِ مسلمانہ، گامہٕ کہِ مسلمانہ، منٛگان چھِ ہٮ۪س نا، اللهم إني أسألك الجنة وأعوذ بك من النار۔ پروردگارا، ماہِ رمضانس، ماہِ رمضان برونٛہہ، ماہِ رمضان پتہٕ تہِ چھِ أسۍ منٛگان، مےٚ کٔرزِ جنتس اندر جاے، مےٚ دیٖزِ نجات از نارِ جہنم۔ اگر یژھان چھُکھ جنتٕچ وتھ گژھٮ۪م کرُن رۄب سہل تہٕ آسان، تیٚلہِ بٔنۍ زِ نہٕ چندس منٛز تھاون وولُے یوت کینٛہہ، تیٚلہِ بٔنۍ زِ نہٕ لاکرس منٛز تھاون وولُے یوت کینٛہہ، تیٚلہِ بٔنۍ زِ نہٕ بینک بیلنس تھاون وولُے یوت کینٛہہ۔ فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ وَصَدَّقَ بِالْحُسْنَىٰ فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ۔ خرچاون والٮ۪ن، تقویٰ گُزارن، حقس سادن والٮ۪ن کَرِوٕ جنتٕچ وتھ سہل تہٕ آسان ذاتِ پاکہِ حضرت اللہ۔ یِم گٔے ترٛےٚ رٕتۍ صفت۔ وۄنۍ زن مانہِ نہٕ کانٛہہ، دپہِ ونان مولوی، وَأَمَّا مَنْ بَخِلَ وَاسْتَغْنَىٰ وَكَذَّبَ بِالْحُسْنَىٰ۔ یُس بخیل بنیو، ییٚمِس نہٕ وندے، اما مےٚ ما چھُ مدرس پراران، اما مےٚ ما چھُ جمعیت پراران، اما مےٚ ما چھُ سلفیہ پراران، اما مےٚ ما چھُ معہد الہدیٰ لتعلیم البنات پراران، اما مےٚ ما چھُ سفیر پراران، اما مےٚ ما چھُ غریب پراران، اما مےٚ ما چھُ لاچار پراران، اما مےٚ ما چھُ بے بس پراران۔ یہِ چھا پانس تام؟ اللہ تعالیٰ ہن چھِ دولت آسان دِژمٕژ بطور آزمٲیش، صحت آسان دیُتمُت بطور آزمٲیش۔ مےٚ چھِ تِم تہِ وٕچھمٕتۍ یِم دپان سٲرٕے دولت مےٚ، سٲرٕے دولت، صرف بِہِتھ 3 گھنٹن تِمن نِش۔ بیٚیہِ تہِ ٲسۍ کینٛہہ عٲلِم، ناو ونہٕ نہٕ بہٕ کینٛہہ۔ 3 گھنٹن منٛز ییٚلہِ بہٕ بیوٗٹھُس، مےٚ وٕچھ یہِ قریباً 30 پھٔلۍ دوا کھٮ۪وان۔ کٔژ پھٔلۍ؟ 30 پھٔلۍ دوا کھٮ۪وان۔ ناو ونہٕ نہٕ بہٕ کینٛہہ۔ مےٚ کوٚرمس عرض، کیٛاہ دٔلیٖل؟ دوٚپُن، اگر نہٕ مِنٹہٕ پتہٕ مِنٹہٕ دوا پھوٚل کھٮ۪مہٕ، تیوٗتاہ چھُم سوٗزمُت رۄبن، اگر میون زُر تہِ خرچاین، تمہِ پتہٕ تہِ مۄکلہِ نہٕ میٲنۍ دولت، مگر صحت مۄکلیو، مگر بصارت گٔے کمزور، کۄٹھٮ۪ن ہُنٛد طاقت گوٚو کمزور، أچھن ہٕنٛز بینٲیی گٔے کمزور۔ صحت چھِ آزمٲیش، دولت چھِ آزمٲیش۔ دولت وٲلِس آو سٲیِل، دولت وٲلِس آو، أمۍ چھُ تازٕ کوٚرمُت خانٛدر، أمۍ چھُ کوٚرمُت تازٕ خانٛدر۔ أمِس آو سٲیِل، یہِ چھُ خانٛدارنہِ سۭتۍ گپ شپس منٛز۔ أمِس گوٚو یہِ ڈسٹرب، یہِ کیٛاہ آو مےٚ وٕنکیٚنس، مےٚ چھُ تازٕ خانٛدر کوٚرمُت۔ أمۍ دیُت دکہٕ سٲیِلس، یِتھ پٲٹھۍ ژٕ چھُکھ منٛزٕ دِوان۔ اسلام آبادُک دُکاندار ژلان، دپان، آ یورٕ۔ یہِ دپان، مےٚ کیٛاہ ضروٗرت چھِ صابنٕچ؟ دولت کماو مےٚ۔ ارے بھائی، کمانے کا طاقت بہتوں کو ہے، لیکن پھر اس دولت کی بقا تب ہی ممکن ہے جب اللہ کی تائید اور نصرت شامل ہو، ورنہ یہ دولت اللہ چھیننے پہ بھی قادر ہے۔ بہت ساروں کو اللہ نے پہلے یہ دولت بطور آزمائش دی، لیکن جب انہوں نے اس مال و دولت کی قدر نہیں کی، شکر گزاری نہیں کی، اللہ نے آناً فاناً ان سے یہ نعمت چھین لی۔ آناً فاناً، مشکل گژھِ نہٕ گژھُن کینٛہہ۔ ظہرس تہِ چندٕ، عصرس تہِ چندٕ، مغربس تہِ چندٕ، عشاءس تہِ چندٕ، فروریس اندر تہِ منگن یِم، مارچس اندر تہِ منگن، اپریلس اندر تہِ منگن۔ دکہٕ دیُتُن سٲیِلس کتہِ؟ دروازس پٮ۪ٹھ۔ سٲیِل گوٚو ونان، ہاے رۄب، کاش بہٕ تہِ آسہٕ ہا تھس بنومُت آسوٗدٕ حال، یِم دکہٕ تہٕ دٲلۍ لگہِ ہٮ۪نم نہٕ۔ مگر أمِس تار وۄنۍ فکرِ، ییٚمِس دولتن وُنہِ چھِ، یہِ چھُ کٲشُر لفظ، ییٚمِس دولتن وُنہِ چھِ، ییٚمِس دولت سۭتۍ بوزنہٕ چھُنہٕ یِوان، سٲیِل کیٛاہ گوٚو، مدرس کیٛاہ گوٚو، جماعت کیٛاہ گوٚو، فقیٖر کیٛاہ گوٚو، أمِس تار فکر۔ بس، ایاکم، تۄہہِ تہِ مےٚ آیا وننہٕ، ایاکم دعوت المظلوم۔ ہتا أمِس دکہٕ زد سٕنٛدِس بد دُعاہس ٲسۍ کھوژان، مظلوم سٕنٛدِس بد دُعاہس ٲسۍ کھوژان۔ بس، بد دُعا لگنٕچ گٔے تٲڑ۔ فوراً آناً فاناً دولت گٔے تِتر تہٕ آناً فاناً گٔے ختم دولت۔ امہِ پتہٕ بنوو یہِ تہِ بیچھن وول ذاتِ پاکہِ حضرت اللہ۔ خاندارِنۍ تہِ ترٲوٕن، دولت تہِ مۄکلے، کمپنی تہِ مۄکلے، فیکٹری تہِ مۄکلے، کارخانہٕ تہِ مۄکلے۔ یہِ چھُ بیچھان اکہِ دۄہ۔ یہِ ووت أکِس دروازس تام۔ اتہِ چھُ خاندار خاندارنہِ سۭتۍ۔ أمۍ دوٚپ خاندارنہِ، "نِتھ ژۄچہِ جورا۔ نِس، یہِ چھُ سٲیِل۔ بۄچھِ ہوٚت آسہِ۔ دِس کینٛژھا، یہِ کینٛژھا دیُتمُت چھُ ذاتِ پاکہِ حضرت اللہ۔" ییٚلہِ خاندارِنۍ درٛایہِ سٲیِلس ژوٚٹ ہٮ۪تھ، بیٚیہِ کینٛژھا ہٮ۪تھ۔ خاندارِنۍ گٔے روٗزِتھ، یہِ چھُ ودان۔ یہِ چھےٚ؟ خاندار درٛاو نٮ۪بر۔ أمۍ سٲیِلن ما کٔر ژےٚ سۭتۍ زیادتی؟ نہ حظ، نہ زیادتی نہٕ۔ تیٚلہِ؟ دوٚپنس، یہِ چھُ رازا اکھ۔ دوٚپنس، کیٛاہ راز؟ دوٚپنس، زمانہٕ اوس، بہٕ ٲسٕس أمۍ سٕنٛزٕے خاندارِنۍ۔ أمِس آیاو اکہِ دۄہ سٲیِل، مگر أمِس روٗد نہٕ أچھن منٛز تابا، أچھن منٛز گاشا۔ أمۍ دیُت تٔمِس دکہٕ، أمۍ دیُت تٔمِس، تٔمۍ سٲیِلن دیُتُس بد دُعا۔ کیٛاہ دیُتنس؟ یہِ چھُ پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر، وللہ الحمد۔ وَإِذْ تَأَذَّنَ رَبُّكُمْ لَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ۔ سورہ ابراہیمس اندر آسودٕ حالو دولت مندو ربن چھُ حکم کوٚرمُت، ییٚلہِ ربن سوٗزوٕ، وۄنۍ بٔنزیو شُکر گُزار۔ یہِ چھےٚ پانس تام، ربس مٔنزیو، دٔپزٮ۪س، پروردگارا، مےٚ تھٲیزِ شُکر گُزار بندن اندر۔ آمین یا رب العالمین۔ اگر کفرانِ نعمت کٔرِو، رب چھُ دردناک عذاب کرنس پٮ۪ٹھ تہِ قٲدر، خطرناک عذاب کرنس پٮ۪ٹھ تہِ قٲدر۔ یہِ تہِ چھُ ودان، خاندار تہِ ودان، خاندارِنۍ تہِ ودان۔ خاندارِنۍ چھَس ونان، حالات چھِ مےٚ سۭتۍ آمٕتۍ پیش، ژٕ کیازِ چھُکھ ودان؟ دوٚپنس، یُس سُہ سٲیِل چٲنِس برٛاندس پٮ۪ٹھ اوس تمہِ ساتہٕ، سُہ اوس نہٕ وۄپر کانٛہہ، سُہ چھُ چون یِہوٚے دوٚیِم خاندار۔ أمِس چھُن پروردگارن مےٚ کوٚر عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وَأَمَّا مَنْ بَخِلَ وَاسْتَغْنَى۔ یُس بخیل بنیو، واستغنى گوٚو یُس لاپرواہ بنیو۔ مےٚ کیٛاہ ژےٚ کیٛاہ چھُ؟ ہتا یِم چھِ دۄہے کران اپیل، دپان مدرسہٕ چلٲیِو، دپان سلفیہ چلٲیِو، دپان جمعیتس چھُ چلان بنیٖن تہٕ بنات، دپان جمعیتس چھِ بناوٕنۍ ہاسپٹل، دپان اسہِ ہسا چھِ غریٖب کورِ نکھٕ والنہِ، دپان اسہِ ہسا چھُ بٮ۪مارن علاج کرُن۔ یِم کیٛاہ دۄہے یِوان؟ وَأَمَّا مَن بَخِلَ وَاسْتَغْنَىٰ۔ یہِ بنیو بے پرواہ۔ أمِس گٔے نہٕ یہِ گُزٲرِش دِلس تام اثر انداز۔ أمۍ بوٗز اَکہِ کن، بیٚیہِ کن ترٛووُن، بھاگ گیا۔ دوڑ کے اپنے آپ کو پیش کیا، بھاگا ہوا اپنے آپ کو پیش کیا۔ اس آواز کے سامنے اس نے اپنے آپ کو اوبیڈنٹ پیش نہیں کیا۔ بظاہر آواز دینے والا کمزور ہوتا ہے۔ ہماری طرف اگر آپ دیکھو گے تو آپ 1 روپیہ دینے کے لیے تیار نہیں ہوں گے، لیکن جو آواز دی جا رہی ہے، آواز وہی ہے۔ جس چیز کی طرف آپ کو بلایا جاتا ہے، وہ وہی مشن اور پیغام ہے۔ یُس مشن تہٕ پیغام ترٲوِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دیٖن چھُنہٕ پوٚکمُت صرف ژھڑیو نعرو سۭتۍ۔ اتھ چھُ ابا بکر صدیقن سٲرٕے دولت دِژمٕژ۔ اتھ چھِ تٔمۍ صاحبن، ییٚمِس آلو کوٚر بحیثیت پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ پوٚکمُت۔ أمِس اوس نہٕ کِہیٖنۍ چندس، نہ اوسُس گرِ کِہیٖنۍ۔ شیر باغ چھُنہٕ ہنٛگہٕ منٛگہٕ بنیومُت۔ جامع اہل حدیث شیر باغ چھُنہٕ ہنٛگہٕ منٛگہٕ بنیومُت۔ اتھ چھِ تِہنٛز پٔتۍ کِنۍ محنت، یِم 7 دۄہن ٲسۍ مٔزوٗرۍ کران، 6 دۄہ ٲسۍ دِوان پننِس عیالس، اکھ دۄہ ٲسۍ دِوان جامع اہل حدیث شیر باغس۔ جمعیت اہل حدیث جموں کشمیر چھنہٕ ہنٛگہٕ منٛگہٕ وٕنکیٚنس ترقی کران۔ اتھ چھِ پٔتۍ کِنۍ تِمن لُکن ہٕنٛز محنت، یِمو لُکو پنٕنۍ دِگچہِ چھِ کٕنمٕتۍ۔ کیٛاہ چھِ کٕنمٕتۍ؟ پنٕنۍ دِگچہِ کٕنمٕتۍ۔ جامع اہل حدیث شیر باغس متعلق چھنا تاریخ تۄہہِ چھُو معلوم؟ ییٚلہِ یتھ کٕن اوس، ییٚلہِ نہٕ أکِس صاحبس کِہیٖنۍ اوس، تٔمۍ کیٛاہ اوٚن چندرگیری صٲبس نِش؟ عبدالغنی چندرگیری، سٲری پٔرِو رحمت اللہ۔ چندرگیری صٲب ییٚلہِ یتھ حمامس منٛز اوس نا وضوٗ کرنہِ گژھان، أمِس کیٛاہ ٲسۍ ونان؟ ژادر ہٮ۪تھ اوس اژان کوٚت؟ سرٛان کُٹھِس اندر۔ مولوی صٲب، ژادر کڑ تہٕ حض نٮ۪بر کنے۔ یہِ کیٛازِ چھُکھ ژادر ہٮ۪تھ؟ دوٚپنکھ، ہتا، یہِ چھُ مےٚ پنٕنۍ مرضی، بہٕ چھُس ژادر ہٮ۪تھ اژان سرٛان کُٹھِس منٛز۔ دوٚپنس، نہ حض، یہِ حض چھے برنہٕ یِوان۔ دوٚپنکھ، ہتا، یی نہٕ مےٚ کرِ معاف پروردگار۔ اگر ہا بہٕ ژادر تُلہٕ ہو تھوٚد، پام ہا ییٖوٕ۔ پتہٕ ییٚلہِ ژادر اکہِ دۄہ تھوٚد تُجِن، اتہِ ٲس قمیٖض، سۄے ٲس برابر تٔنِس تام دٔزِتھ۔ سۄے ٲس تٔنِس تام دٔزِتھ۔ یہِ چھا دیٖن ہنٛگہٕ منٛگہٕ پوٚکمُت؟ ژٕ ژلکھ از، ژٕ دپکھ شاید بہٕ کرٕ نہٕ الوس لبیک کینٛہہ۔ یہِ چھُ تٔمِس غریٖب سٕنٛدِ وفادٲری سۭتۍ پوٚکمُت، ییٚمِس آلو کوٚر محمد رسول۔ أمِس نہٕ اوس کِہیٖنۍ گرِ، أمۍ کوٚر خاندارنہِ سۭتۍ مشورٕ۔ دوٚپنس، آلو ہے چھُ کران محمد رسول اللہ۔ دوٚپنس، بہٕ کیٛاہ کرٕ؟ مےٚ تہِ چھُنہٕ کِہیٖنۍ۔ دوٚپنس، وَلہٕ وۄنۍ آو مےٚ ذہنس منٛز، یہِ چھُ یہوٗدۍ ہمسایہِ، أمِس دِمَے بہٕ باغس آب راتس۔ أمِس چھَنہٕ ضروٗرت، مگر یورَے گوٚژھ۔ دوٚپنس، رَٹکھ نا مےٚ مٔزوٗر راتس؟ باغس دِمہٕ ہَے آب۔ بہٕ تہِ ہا نِمہٕ ہا صُبحس کینٛہہ در خدمت محمد رسول اللہ۔ یہوٗدۍ دپان، مےٚ چھُنہٕ مٔزوٗرۍ ضروٗرت۔ چھُس دپان، بلاے لگے۔ ہے، بلاے لگے۔ یُتُے ژٕ دِکھ تہٕ تیُتُے، یُتُے ژےٚ آسہِ توفیٖق، تیُتُے دِ مےٚ۔ مگر صُبحن گوٚژھُس بہٕ تہِ بُجہِ ہُنٛد سُتر کونا ہٮ۪تھ گژھُن در خدمت محمد رسول اللہ۔ یہوٗدِسٕے گوٚو ترس۔ یہوٗدۍ دوٚپُس، "ہسا دِ آب۔" چھُ دِوان آب۔ کیٛاہ چھُ دِوان؟ أمۍ دِتۍ 4 کِلوٗ کھٔزٕر۔ یِم رٔٹۍ پننِس حلمس منٛز أمۍ صحابین۔ یپٲرۍ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم نیران مِشنس پٮ۪ٹھ۔ دپان، آیہِ سٲری، وۄنۍ نیرو أسۍ پننِس مِشنس پٮ۪ٹھ۔ مگر جبریٖل آو۔ ابا بکر صدیقن اوٚن سورُے یہِ پوٚز۔ فاروق اعظمن اوٚن نصف۔ عثمان ذی النورینن ٲسۍ 1000 اوٗنٹ۔ مگر مالُک سردار چھُ یِنَے یا رسول اللہ۔ مالُک سردار چھُ۔ از نی ابا بکر صدیقس تہِ سبقت، از نی فاروق اعظمس تہِ سبقت، از نی عثمان ذی النورینس تہِ سبقت رضوان اللہ تعالیٰ علیہم۔ کٔمۍ حض؟ ییٚمِس حض 4 کِلوٗ کھٔزٕر راتس دِتِکھ۔ عیالس تھٲیِن 2 کِلوٗ تہٕ 2 کِلوٗ أنِن در خدمت محمد رسول اللہ۔ شانہٕ چھِ تھچہِ منٛز راتس آب دِوان۔ تھکاوٹہٕ سۭتۍ چھُ اورٕ یورٕ لاینہٕ۔ یہِ زانہِ مٔزوٗرٕے، یُس یتھ ماہِ رمضانس لال چوکس منٛز چھُ آسان ریڈس دکہٕ۔ چٲنۍ روزٕ چھِ مولوی سٕنٛدِ روزٕ کھۄتہٕ کھٔسِتھ، عٲلمہٕ سٕنٛدِ روزٕ کھۄتہٕ کھٔسِتھ، تاجرٕ سٕنٛدِ روزٕ کھۄتہٕ کھٔسِتھ۔ یُس عیال خٲطرٕ چھُ یتھ ماہِ رمضانس تہِ دکہٕ آسان دِوان، چانٮ۪ن روزن چھُ تیوٗتاہ اجر، یوٗتاہ نہٕ مولوی سٕنٛدٮ۪ن روزن چھُ اجر، یوٗتاہ نہٕ عٲلمہٕ سٕنٛدٮ۪ن روزن چھُ اجر۔ یہِ چھُنہ تھوٚکمُت راتس، أمِس چھِ دکہٕ تہٕ دٲلۍ یِوان، زن اورٕ یورٕ یِوان لاینہٕ۔ آو منٛدٕچھ منٛدٕچھ، ژیرٕ حض گوٚو یا رسول، ژیرٕ حض گوٚو۔ مگر مےٚ نہ حض کوٚر زٲنِتھ مٲنِتھ ژیر۔ ییٚلہِ تۄہہِ آلو کوٚروٕ، مےٚ نہ حض اوس کِہیٖنۍ یا رسول، کِہیٖنۍ نہ حض اوس نہٕ۔ راتس دیُتُم یہوٗد سٕنٛدِس باغس آب۔ تٔمۍ دِتِم 4 کِلوٗ کھٔزٕر۔ رۄپَے دِنہٕ والیا، 10 رۄپیہِ دِنہٕ والیا، پننہِ مٔزوٗرِ منٛز 100 رۄپیہِ دِنہٕ والیا، مُبارک چانٮ۪ن 10 رۄپین، مُبارک چٲنِس 100 رۄپیس، مُبارک چانٮ۪ن 5 رۄپین، مُبارک چٲنِس توٚملہٕ کوینٹلس، مُبارک چانہِ ژوٗنٛٹھۍ پیٹہِ، مُبارک چٲنِس اتھ وَٹہٕ رۄپَے دِنس، 1 رۄپَے دِنس۔ 2 کِلوٗ حض تھٲیِم پننِس عیالس یا رسول اللہ۔ 2 کِلوٗ واتنٲیِم در خدمت محمد رسول اللہ۔ یورٕ دورُس پنُن دامنِ مقدس جناب محمد رسول اللہ۔ مالُک ڈیر چھُنہ جمع، سٲرسٕے مالس پھِرنٲیِم 2 کِلوٗ کھٔزٕر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہا مسلمانو، ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ عبدالغنی صٲب سٲری پٔرِو رحمت اللہ۔ ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ یِمے گٔے تِم۔ جنگِ بدرس منٛز صحابہ ٲسۍ 313۔ یِمے حض۔ جنگِ بدرس منٛز صحابہ ٲسۍ 313۔ ساسہٕ بٔدی پٲوِکھ پتھر، اتھ معنہ حض آسن زِ ہے۔ مولوی صٲب اوس پانہٕ تہِ غریٖب، نیٚچوِس کٔرٕن نصیحت۔ دوٚپنس، حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة۔ ربن چھُ چٲنِس پانس کوٚرمُت سودا، چٲنِس مالس کوٚرمُت سودا۔ ییٚلہِ بہٕ پان منٛگے تہٕ پان دیٖزٮ۪م، ییٚلہِ بہٕ مال منٛگے تہٕ مال دیٖزٮ۪م، تیٚلہِ چھُکھ وفادار۔ واپس دِمے ییٚلہِ مال دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ زُو دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ وقت دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ پنٕنۍ تجویٖز دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ پنُن توٚملُک کنڈل دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ 500 دِنہٕ خٲطرٕ گژھکھ تیار، 1000 دِنہٕ خٲطرٕ گژھکھ تیار، بأن لهم الجنة۔ چون پان چھُ مٔلۍ ہیوٚتمُت پروردگارن، چون مال چھُ مٔلۍ ہیوٚتمُت پروردگارن۔ دپان چھُے، اگر جنتُک چھُے سودا کرُن، تیٚلہِ چھُے پان تھاوُن آیتن، تیٚلہِ چھُے مال تھاوُن آیتن حُکمِ حضرت اللہ۔ عبدالغنی صٲبس دپان، حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ مگر مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ وَأَمَّا مَن بَخِلَ وَاسْتَغْنَىٰ وَكَذَّبَ بِالْحُسْنَىٰ۔ ٲسِتھ ییٚمِس بۄخلن وول نال، ٲسِتھ ییٚمِس بخیلی وول نال، بیٚیہِ گوٚو لاپرواہ، بیٚیہِ گوٚو بے پرواہ۔ دوٚپُن، یِم کم گٔے آلو کرن وٲلۍ؟ دوٚپُن، یِم کم گٔے منگن وٲلۍ؟ دوٚپُن، یِم کم گٔے زکاتُک حُکم کرن وٲلۍ؟ دوٚپُن، یِم کم گٔے صدقُک حُکم کرن وٲلۍ؟ یِم کم گٔے 500 رٮ۪تس منگن وٲلۍ، 1000 منگن وٲلۍ؟ واستغنى وكذب بالحسنى۔ بیٚیہِ گوٚو یہِ پزرُک آلو جُٹلاوان۔ دوٚپُن، نہ، نہ، بہٕ چھُس نہٕ مانان حدیث، بہٕ چھُس نہٕ مانان قرآن، بہٕ چھُس نہٕ مانان وعظ، بہٕ چھُس نہٕ مانان تبلیغ۔ رب چھُس فرماوان، فسنيسره للعسرى۔ تیار روز بخل کرن والیا، تیار روز اتھ آلوس لاپروٲہی کرن والیا، تیار روز اتھ پزرکِس آلوس جُٹلاون والیا۔ فسنيسره للعسرى۔ پروردگار کری نیکی ہٕنٛز وتھ بند، خٲرٕچ وتھ بند، بلٲیی ہٕنٛز وتھ بند، جنتٕچ وتھ بند، کامیٲبی ہٕنٛز وتھ بند، کامرٲنی ہٕنٛز وتھ بند، اور چانہِ خٲطرٕ آسہِ شرُک دروازٕ کھوٗلمُت ذاتِ پاکہِ حضرت اللہ۔ زٕ عملہٕ چھِ نفلی تِم، یِم تھٲیزیو یاد گوٚبرۍ مےٚ۔ زٕ نفلی عملہٕ چھِ تِم، یِم نہٕ مُسلمان کرِ تہٕ تنبیہ چھُس کران پروردگار۔ کٔژ عملہٕ؟ اکھ گوٚو فرض، اگر فرض ترٛایہِ، تتھ چھُس عذابٕے عذاب۔ نفلس چھُس، اگر کرِ تہٕ اجر، اگر نہٕ کرِ، عذاب نہٕ کینٛہہ۔ مگر ییٚلہِ کتاب و سنتُک مطالعہ چھِ کران، زٕ نفلی اعمال چھِ تِم، اگر نہٕ تِم کرِ مُسلمان، تنبیہ چھُس کران پروردگار۔ گۄڈنِچ عمل گٔے ذکر اللہ۔ گۄڈنِچ عمل کیٛاہ گٔے؟ ذکر اللہ۔ یُس نہٕ ذکر اللہ کرِ، أمِس چھُ تنبیہ کران ذاتِ پاکہِ حضرت اللہ۔ یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا وسبحوہ بکرۃ وأصیلا۔ با ایمانو، ذکر ہا کٔرزیو کثرت سان صبحن تہٕ شامن در دربارِ حضرت اللہ۔ وسبحوہ بکرۃ وأصیلا۔ صبحن تہٕ شامن بنزیو خصوصی طور رب العالمین سٕنٛز تقدیس بیان کرن وٲلۍ، تسبیح بیان کرن وٲلۍ، پٲکی بیان کرن وٲلۍ۔ ژلان ٲسۍزیو نہٕ سلام پھِرتھٕے یوت۔ سبحان اللہ پٔرۍزیو کثرت سان، الحمدللہ پٔرۍزیو، لا الہ الا اللہ پٔرۍزیو، درود شریف پٔرۍزیو، کلمات پٔرۍزیو، ذکر کٔرۍزیو، اذکار کٔرۍزیو۔ صبحن تہٕ شامن ٲسۍزیو زیادٕ تعدادس اندر کران در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ کٔرِو تہٕ تیٚلہِ کیٛاہ دیٖوٕ پروردگار؟ هو الذی یصلی علیکم وملائکتہ۔ ییٚلہِ تُہۍ صبحن تہٕ شامن بٔنِو تسبیح بیان کرن وٲلۍ، ذکر کرن وٲلۍ، پنٕنۍ رحمت کَرِوٕ نٲزِل پروردگار۔ رحمتُک دعا کرن وٲلۍ بنیو ملائکۃ المقربین۔ لیخرجکم من الظلمات الی النور۔ انہِ گٹہِ منٛز کَرِوٕ نٮ۪بر پروردگار، گاشس منٛز کَرِوٕ جاے پروردگار۔ ذکر کرن وول ہیٚکہِ نہٕ انہِ گٹہِ منٛز روٗزِتھ۔ ذکر کرن وٲلِس چھُ دِوان انہِ گٹہِ نِش نجات پروردگار، گاشس اندر چھُس جاے دِوان پروردگار۔ وکان بالمؤمنین رحیما۔ سورہ احزابس منٛز چھو یہِ آیت، یِم زٕ آیتہٕ۔ رب فرماوان، بہٕ چھُس مومنن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ مہربان۔ اکھ گٔے ذکر اللہ، بیٚیہِ گوٚو انفاق فی سبیل اللہ۔ اگر نہٕ انفاق فی سبیل اللہ، یعنی رب سٕنٛزن وتن منٛز خرچاون وٲلۍ بٔنِو، تنبیہ چھُ کران ذاتِ پاکہِ حضرت اللہ۔ کوٗتاہ تنبیہ چھُ کران؟ بخاری شریفُک حدیث مبارک، ما من یوم یصبح العباد۔ آز اوس جمعہ، چھُ جمعہ الحمدللہ۔ آز تہِ کوٚرُتھ ژےٚ صبح، بٹوارِ دۄہ تہِ کرکھ ژٕ صبح، آتھوارِ دۄہ تہِ کرکھ ژٕ صبح۔ ہفتہٕ کِس ہفتس یُس ژٕ صبح چھُکھ کران، ییٚلہِ صبحن چھُکھ أچھ کھولان، الحمد للہ الذی احیانا بعد ما اماتنا و الیہ النشور۔ ییٚلہِ آفتاب چھُ طلوع سپدان، یُس تہِ صبح، جمعہُک ٲسۍتن، بٹوارِ ہُنٛد ٲسۍتن، آتھوارِ ہُنٛد ٲسۍتن، اتھ منٛز کیٛاہ کران کٲم؟ فیہ الا ملکان ینزلان۔ پرٛٮ۪تھ دۄہ صبحن چھِ آسمان پٮ۪ٹھ گژھان زٕ ملک نٲزِل۔ کٔژ ملک؟ زٕ ملک گژھان نٲزِل۔ گوٚبرۍ میٲنۍ تھاوان یاد، مُسلمان تھاوان یاد۔ تِمن کیٛاہ ذمہٕ دٲری؟ تِم چھِنہٕ یِوان زٔمیٖنَس پٮ۪ٹھ چون تہٕ میون بَتہٕ کھیٚنہِ خٲطرٕ، نہ چھِ یِوان چاے چیٚنہِ خٲطرٕ، کیٛازِ تِم چھِ کھٮ۪ن چٮ۪ن نِش پاک تہٕ منزہ۔ دۄن چھِ زٕ ذمہٕ دٲری عٲیِد کٔرمٕژ پروردگارن۔ فیقول احدہما۔ مشتاق احمد ویریس ونکھ دعا کر، بہٕ چھُسے تالہِ پٮ۪ٹھ کھۄرن تام گۄناہگار۔ بیٚیہِ کٲنٛسہِ عٲلمس، بیٚیہِ کٲنٛسہِ مولوی صٲبس ونکھ دعا کر، بہٕ چھُسے پنُن پان دِوان سٮ۪ٹھاہ زیادٕ گۄناہگار پیش کٔرِتھ۔ مگر أمِس فرشتس چھے گۄڈنِکِس فرشتس ذمہٕ دٲری، ژٕ تہِ مٔنٛگزِ دعا، دوٚیمِس فرشتس ذمہٕ دٲری، ژٕ تہِ مٔنٛگزِ دعا۔ میون دعا خبر یہِ کرِ قبوٗل، اُمید چھم کرِ قبوٗل، چون آمیٖن کرُن پروردگار۔ دِیِن چانہِ تہٕ میانہِ نایہِ تار پروردگار۔ کٔرِنۍ بیمار ٲسِتھ شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ کٔرِنۍ قرض دار ٲسِتھ قرضس نکھوت پروردگار۔ کٔرِنۍ پروردگار عیال بار ٲسِتھ پننہِ ڈیرٕ سیر۔ آمین یا رب العالمین۔ مگر یہِ گۄڈنیُک فرشتہٕ چھُ دعا کران، اللہم اعط منفقا خلفا۔ پروردگار، بہٕ چھُسے صُبحن کران دعا تِمن سارنٕے ہٕنٛدِ خٲطرٕ یِمن سوٗزمُت چھُکھ، پتہٕ چھِ چانہِ وتہِ منٛز بنان خرچاون وٲلۍ۔ یُس خرچاون وول چھُ بنان تہٕ أمۍ سٕنٛدِ خٲطرٕ چھُ دعا کران، ملک کران دعا۔ سُہ گژھِ قبوٗل کِنہٕ سُہ گژھِ نامنظوٗر؟ قبوٗل۔ فرشتہٕ چھُ دعا کران، دپان چھُس، ییٚمِس یہِ سوٗزمُت چھُ تہٕ خرچاوان چھُ، بہٕ فرشتہٕ چھُس یہِ منٛگان دعا، أمِس کٔرۍزِ اَمیُک بہتریٖن بدلہٕ عطا، یعنی ہُررٲوزٮ۪س پننہِ دربار، چھۄنٮ۪ر کٔرۍزٮ۪س نہٕ، زیادتی کٔرۍزٮ۪س، برکت کٔرۍزٮ۪س در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ ژٕ گژھکھ نہٕ دِنہٕ خٲطرٕ تیار، یپٲرۍ چھُ کلس کران دود، پتہٕ چھِ لگان لچھِ بوٚد رۄپیہِ۔ لگان چھا؟ لگان چھا؟ فرمایا محمد رسول اللہ صلی اللہ علیہ وسلم، حصنوا اموالکم بأداء الزکاة۔ اگر مالس چھے رٲچھ کرٕنۍ، LIC policy چھَنہٕ کھولٕنۍ، انشورنس چھُنہٕ کرُن کینٛہہ، مال تہٕ دولت چھَنہٕ بچان، مکان چھُنہٕ بکان، اگر ژٕ انشورنس کرکھ، یہِ چھُے حرام۔ فرمووُکھ، اگر مال چھُ بچاوُن، اگر پراپرٹی چھو نۄقصان نِش بچاوٕنۍ، تیٚلہِ ٲسۍزیو ؤری پتہٕ ؤری کڑان زکوٰۃ۔ کیٛاہ ٲسۍزیو کڑان؟ رۄپے کٔرۍزٮ۪س نہٕ کم کینٛہہ، رۄپے ہُررٲوزٮ۪س۔ یُتھ نہٕ یپٲرۍ تہِ آسہِ دِوان زیٖر، یپٲرۍ تہِ زیٖر، کُنہِ طریٖقہٕ گوٚژھ 1000 گژھُن کم، 1000 ہُررٲوزٮ۪س، 1 رۄپے تہِ کٔرۍزِ نہٕ کم کینٛہہ۔ حصنوا اموالکم بأداء الزکاة۔ پننہِ پراپرٹی کٔرۍزِ پروٹیکشن، پننہِ پراپرٹی کٔرۍزِ پروردگار سٕنٛدِس دربارس اندر حفاظتہٕ خٲطرٕ انشورنس رۄب سٕنٛدِ دربار۔ یہِ انشورنس چھُے حرام۔ اگر یژھان چھُکھ میٲنۍ پراپرٹی گٔژھ روزٕنۍ محفوٗظ، تہٕ بشارت دِژٕے محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ دیٖزِ ؤریَس منٛز برابر پننِس مالس زکوٰۃ۔ حساب ہسا کٔرۍزٮ۪س، برابر دیٖزِ زکوٰۃ۔ امہِ پتہٕ وۄنۍ اگر بٮ۪مار چھُکھ، کیٛاہ چھُکھ؟ شیرباغس منٛز یِم نٮ۪مازِ یِوان، یِمن تہِ چھِ گرن منٛز بٮ۪مار دٲری، مےٚ تہِ چھِ گرن منٛز بٮ۪مار دٲری۔ بہٕ اوسُس وُنہِ یِنَے، مےٚ پیوٚو وٲلدس گۄڈٕنٮ۪تھ دَوہٕے اَنُن، تَتھ تہِ کٔرِن شفا چانٮ۪ن والدینن سان، عالمہٕ کٮ۪ن والدینن سان۔ آمین۔ وۄنۍ اگر یژھان چھُ مےٚ گوٚژھ پروردگار بٮ۪ماریو نِش دیُن نجات، MRI نِش گوٚژھُم بچاوُن، مےٚ گوٚژھ ٹیسٹو نِش بچاوُن، مےٚ گوٚژھ دوا پھلہِ نِش بچاوُن، مےٚ گوٚژھ انجیکشن نِش بچاوُن، تیٚلہِ چھُے بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، وداووا مرضاکم بالصدقہ۔ بہٕ چھُسے ونان، رۄب سٕنٛزن وتن منٛز بٔنۍ زِ خرچاون وول، بٮ۪مار دٲری نِش دِیِن نجات پروردگار۔ یہِ گژھِ نا یقیٖن آسُن۔ ییٚلہِ یقیٖن آسہِ، تیٚلہِ کرکھ ژٕ یِمن حدیٖثن پٮ۪ٹھ عمل۔ ییٚلہِ نہٕ یقیٖنٕے آسہِ، دوا پھٔلِس پٮ۪ٹھ چھُ یقیٖن، یہِ چھُ کھٮ۪وان انسان ریگولرلی۔ دپان ڈاکٹرن ووٚن، یہِ کھیٚزِ منٛدس غذاہس۔ اگر کُنہِ دۄہ مشرف گژھٮ۪س خاندارنہِ سۭتۍ تہِ لڑٲے، کورِ سۭتۍ تہِ لڑٲے، ہتے ژےٚ کیٛازِ پاوُتھ نہٕ مےٚ یاد؟ مےٚ اوس نا ووٚنمُت ڈاکٹرن، یہِ کھیٚزِ منٛزس غذاہس۔ ژےٚ چھُے ڈاکٹر سٕنٛدِس وننس پٮ۪ٹھ یقیٖن، مگر یُس ڈاکٹرن ہُنٛد ڈاکٹر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ پٮ۪ٹھ چھا یقیٖن؟ یقیٖن چھا؟ تتھ پٮ۪ٹھ چھُ کمٕے پہم یقیٖن۔ فرمووُکھ، وداووا مرضاکم بالصدقہ، پننٮ۪ن بٮ۪مارٮ۪ن ژٔٹۍ زِ علاج، رۄب سٕنٛزن وتن منٛز بٔنۍ زِ خرچاون وول۔ وۄنۍ اگر اتھٕ رُکٲوِتھ، وقت ہیوٚتُن اختتام گژھُن مختصر۔ وۄنۍ اگر اتھٕ، یُس یہِ دوٚیِم ملک چھُ، یہِ تہِ چھُ کران دعا، ویقول الآخر اللہم اعط ممسکا تلفا۔ یُس یہِ دوٚیِم ملک چھُ، یہِ چھُ کرُن دعا تِمن سارنٕے ہٕنٛدِ خٲطرٕ۔ رۄبا، یِمن ہے چھُتھ سوٗزمُت، مگر یِمن نے گژھان گرینٕے، یِمن نے گژھان احساسٕے، یِمے رُکاوان پنُن اتھٕ۔ بہٕ چھُسٕے فرشتہٕ منگان، یِہنٛدِس مالس کر لوٚڑ پار، یِہُنٛد مال کر تباہ تہٕ برباد۔ تیُتھ دِس پٔتۍ کِنۍ کانٛہہ خلیفہ نیٚچوا، یُس نہٕ آنن تھانن اندر أمۍ سُنٛد مال کرِ تباہ تہٕ۔ نیران کانٛہہ نیٚچوا پتہٕ، نیران کانٛہہ کوٗرا پتہٕ، نیران کانٛہہ فردا پتہٕ، سُہ چھُے قرض دار بناوان۔ وجہ چھُے آسان، ژےٚ چھُتھ اتھٕ آسان رُکومُت۔ طواف کعبہ چھُ کران شخص، أتھۍ سۭتۍ کرو اختتام۔ طواف کعبہ چھُ کران شخص، ناو چھُس امام سفیان ثوری، سٲری پٔرِو رحمت اللہ۔ تفسیر ابن کثیر ووٚنمُت، رأیت رجلا یقول، أمۍ وٕچھ بیٛاکھ شخص طواف کران، یہِ وٕچھُن دعا منگان طوافس دوران اکوے، اللہم کنی شح نفسی، اللہم کنی شح نفسی۔ پروردگار، نفسٕچ بخیلی نِش بچٲوزٮ۪م۔ طواف کران کران، طواف کران کران، پروردگارا، نفسٕچ بخیلی نِش بچٲوزٮ۪م۔ لا یزید علی ذلک، لا یزید علی ذلک۔ یہِ نہٕ امہِ بغٲر بیٚیہِ کٕہٕنۍ دعا منگان۔ پروردگارا، نفسٕچ بخیلی نِش بچٲوزٮ۪م۔ دپان، بہٕ گوس أمِس نزدیٖک، مےٚ دوٚپ، اما یہِ کُس اکوے دعا کران؟ اللہم کنی شح نفسی، پروردگارا، نفسٕچ بخیلی نِش بچٲوزٮ۪م۔ ییٚلہِ بہٕ نزدیٖک گوس، یہِ وٕچھ مےٚ طواف کرن وول عبدالرحمن ابن عوف رضی اللہ تعالیٰ، عبدالرحمن ابن عوف، ییٚمِس پتہٕ نماز چھِ پٔرمٕژ یتھ اُمتس منٛز جناب محمد رسول اللہ، دۄنۍ پتہٕ چھکھ نماز پٔرمٕژ، یا گوٚو ابا بکر، یا گوٚو عبدالرحمن ابن عوف، اکھ رکعت چھکھ أمِس پتہٕ تہِ پٔرمٕژ جناب نبی برحق صلی اللہ علیہ وسلم۔ گوٚو عشرہ مبشرہ اندر عبدالرحمن ابن عوف، یہِ اوس منگان رۄبس، پروردگارا، بخل نِش بچٲوزٮ۪م، اتھٕ گژھٮ۪م بنُن اللہ تعالیٰ سٕنٛزن وتن منٛز خرچاون وول۔ غنیمت چھُ، وُنہِ چھُو 3 دۄہ باقٕے، بٔنۍزیو خرچاون وٲلۍ، دٔپِو انشاءاللہ رۄب سٕنٛزن وتن اندر اسہِ تہِ تھٲوزیو یاد، سلفیہ مدرس تھٲوزیون یاد، جمعیت تھٲوزیون یاد، سفیر تھٲوزیوکھ یاد۔ وآخر دعوانا ان الحمد للہ رب العالمین۔